أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. آز پرو أسۍ کتاب التوحید، باب نمبر 17۔ امہِ بابُک عنوان چھُ اللہ تعالیٰ کی حلال کردہ چیز کو حرام یا حرام کردہ چیز کو حلال سمجھنے میں علماء و امراء کی اطاعت، ان کو رب کا درجہ دینا ہے۔ تۄہہِ آسہِ سمجھ آمُت کہِ اللہ تعالیٰ ہن چھِ کینٛہہ چیٖز حلال کٔرمٕتۍ، کینٛہہ چیٖز چھِن حرام کٔرمٕتۍ۔ وۄنۍ چھُنہٕ کٲنٛسہِ اختیار کہِ سُہ کیٛاہ کرِ، حلالس حرام تہٕ حرامس بنایہِ حلال۔ بس، یہِ اوس اللہ تعالیٰ ہس تام اور اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم، تہٕ بِاذن اللہ ٲسۍ تِم تہِ کُنہِ چیٖزس حلال کران، کُنہِ چیٖزس ٲسۍ حرام کران۔ وۄنۍ یِم تہِ علماء آسن یا یِم تہِ عمراء آسن، تِمن چھُنہٕ اختیار کہِ تِم کیٛاہ بناین کُنہِ چیٖزس حلال یُس زن حرام اوس۔ تِمن چھُنہٕ اختیار کہِ تِم کیٛاہ بناین کُنہِ چیٖزس حرام یُس زن حلال اوس وُنِس تام۔ تہٕ چوٗنٛکہِ مؤلف رحمہ اللہ چھُ اتھ بارس منٛز گۄڈٕنیتھٕے انان حضرت ابن عباس رضی اللہ تعالیٰ عنہ سُنٛد قول۔ تِم چھِ فرماوان، يوشك أن تنزل عليكم حجارة من السماء، يوشك أن تنزل عليكم حجارة من السماء، أقول قال رسول الله صلى الله عليه وسلم وتقولون قال أبو بكر وعمر۔ یہِ چھُ مسند احمدس منٛز یہِ اثر۔ یہِ چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یِم زن حضرت عباس سٕنٛدۍ نیٚچوۍ ٲسۍ۔ تہٕ یِم ٲسۍ پِتٕرۍ برادر نبی اکرم صلی اللہ علیہ وسلم۔ حضرت عباس اوس تِمن چچہِ باب۔ حضرت عباس کیٛاہ اوس یِمن؟ چچہِ باب۔ یہِ اوس تِمن یعنی پِتٕر۔ تہٕ یِہُنٛدُے نیٚچوٗ اوس۔ یہِ چھُ مشہوٗر، تفسیٖرس منٛز تہِ چھُ أمۍ سُنٛد واریاہ ماننہٕ یِوان۔ تہٕ چوٗنٛکہِ یِمن اوس پننِس دورس منٛز یِمن پنٕنۍ سٲتھی ٲسۍ، پنٕنۍ دوست ٲسۍ، تہٕ بعض اوقات ٲسۍ یِم تِمن سۭتۍ کانٛہہ کتھ کران، تہٕ تِم ٲسۍ یِمن دپان کہِ بہٕ ہسا چھُسو تۄہہِ ونان قال رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ بارس منٛز ٲسۍ یِم کتھ کران تہٕ یِم ٲسۍ یورٕ ونان حدیث، یِم ٲسۍ ونان یورٕ قال رسول اللہ صلی اللہ علیہ وسلم، تہٕ یِمن پنٕنۍ سٲتھی ٲسۍ یِمن ونان، دپان ٲسِکھ، ہے، ابو بکر صدیق چھُ ونان یِتھ پٲٹھۍ، حضرت عمر چھُ ونان یِتھ پٲٹھۍ، یعنی تِم ٲسِکھ ونان۔ تہٕ حضرت ابن عباسن نیوٗ یہِ واریاہ سیٖریَس یہِ معاملہٕ۔ دوٚپُن، ہے، بہٕ چھُس یِمن پننٮ۪ن سٲتھین ونان، پننٮ۪ن طالبہِ علمن ونان، بہٕ چھُسکھ دپان کہِ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد چھُ حدیث یِتھ پٲٹھۍ۔ یِم چھِ ونان، ہے، ابو بکر سُنٛد چھُ قول یِتھ پٲٹھۍ، حضرت عمر سُنٛد چھُ قول یِتھ پٲٹھۍ، رضی اللہ تعالیٰ عنہما۔ أتھۍ پٮ۪ٹھ ووٚننکھ یہِ۔ دوٚپنکھ، يوشك أن تنزل عليكم حجارة من السماء۔ دوٚپنکھ، اگر تُہُنٛد یِہوٚے حال روٗد کہِ قریب چھُ آسمان پٮ۪ٹھ وسان کنٮ۪ن ہٕنٛز بٲرِش، سۄ پیٚیِوٕ تۄہہِ پٮ۪ٹھ۔ کیٛازِ؟ وجہ کیٛاہ چھُ؟ أقول قال رسول الله، بہٕ چھُسو تۄہہِ ونان، ہے، رسول اللہ صلی اللہ علیہ وسلم فرمو، وتقولون قال أبو بكر وعمر۔ تُہۍ چھِو ونان ابو بکرن فرمو تہٕ عمرن فرمو رضی اللہ تعالیٰ عنہما۔ بے شک چھِ تِم بُزرگ، تِم چھِ نبیَن پتہٕ چھِ حضرت ابو بکر صدیق بُزرگ، تہٕ حضرت ابو بکر پتہٕ چھِ حضرت عمر رضی اللہ تعالیٰ عنہ درجس منٛز۔ بے شک چھِ تِم درجس منٛز، بہٕ چھُس مٲنِتھ، مگر یہِ ٲسۍزیو نہٕ ونان کہِ یپٲرۍ چھُ حدیث اور یپٲرۍ چھِو تُہۍ ونان قولِ صحابی۔ قولِ صحابی آسہِ نہٕ زٕہٕنۍ تہِ حدیثس مُخٲلف۔ اس لیے یہِ ٲسۍزیو نہٕ ونان۔ گوٚو، یہِ گوٚو تتھ دورس منٛز ییٚمہِ ساتہٕ صحابی ٲسۍ تہٕ تِم ٲسۍ واریاہ درجہٕ دِوان نبی صلی اللہ علیہ وسلمن ہٕنٛدِس فرماونس۔ تمہِ کِس مدِ مقابلس منٛز ٲسۍ نہٕ تِم کٲنٛسہِ ہُنٛد قول مانان، نہ ابو بکر سُنٛد قول، نہ حضرت عمر رضی اللہ تعالیٰ عنہما، یِمن دۄنوٕنی ہُنٛد قول۔ آوا تۄہہِ سمجھ؟ یعنی امہِ سۭتۍ توٚر اَسہِ فِکرِ کہِ ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد آسہِ اَکہِ وقتہٕ اَکہِ سایڈٕ حدیث، بیٚیہِ سایڈٕ آسہِ کٲنٛسہِ غٲر نبی سُنٛد حدیث، یعنی یُس نہٕ نبی آسہِ کینٛہہ۔ تِکیٛازِ گوٚو ژیر۔ اَکہِ سایڈٕ آسہِ نبی صلی اللہ علیہ وسلم، تِہُنٛد قول، تِہُنٛد حدیث، بیٚیہِ سایڈٕ آسہِ غیر نبی سُنٛد، یعنی یُس نہٕ نبی آسہِ کینٛہہ۔ مثلاً، اگرچہِ سُہ بُزرگ تہِ آسہِ، اگرچہِ سُہ واریاہ عملہِ منٛز آسہِ واریاہ تھوٚد تہِ، مگر چلہِ نہٕ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِس حدیثس کِس مقابلس منٛز بیٚیہِ سُنٛد قول کِہیٖنۍ۔ اَتھ چھُ بڑٕ حٮ۪س آسان تھاوُن۔ آز أزکِس دورس منٛز کیٛاہ چھِ أسۍ کران؟ أزکِس دورس منٛز چھِ أسۍ ونان، نہ سا، ہے، میون امام چھُنہ ونان یِتھ پٲٹھۍ۔ یپٲرۍ چھُ آسان حدیث، یپٲرۍ چھِ أسۍ ونان، نہ، میون امام چھُنہٕ مانان یہِ کینٛہہ۔ مثلاً کُنہِ تہِ معاملس منٛز وٕچھو أسۍ، رفع الیدین کِس سلسلس منٛز ونو أسۍ، یا آمین کِس سلسلس منٛز ونو أسۍ، یا کُنہِ تہِ سنتہٕ کِس معاملس منٛز ونو أسۍ کہِ یپٲرۍ چھِ أسۍ ونان، ہے، حدیث ہسا چھُ یِتھ پٲٹھۍ، یپٲرۍ چھِ ونان، نہ، سون امام چھُنہ یِتھ پٲٹھۍ ونان۔ تہٕ حضرت ابن عباسن کیٛاہ ووٚن یِمن لوٗکن؟ دوٚپنکھ، مےٚ چھُ باسان، تۄہہِ پٮ۪ٹھ گٔژھ نہٕ کَنٮ۪ن ہٕنٛز بٲرِش گژھٕنۍ۔ مےٚ چھُ باسان اندیش، تیُتھ چھُو تُہۍ کران۔ تُہۍ چھِو واریاہ غلط کران یہِ۔ تُہۍ چھِو ونان کہِ بہٕ چھُسو تۄہہِ ونان یہِ قال رسول اللہ صلی اللہ علیہ وسلم، تہٕ تُہۍ چھِو ونان قال ابو بکر و عمر۔ چھا ٹھیٖک؟ أتھۍ سلسلس منٛز فرموو امام احمد بن حنبل رحمہ اللہ تعالیٰ، یِم چھِ فرماوان، دپان، مجھے ان لوگوں پر تعجب ہے جو حدیث کی سند اور اس کے صحیح ہونے کا علم ہو جانے کے بعد بھی سفیان ثوری رحمۃ اللہ علیہ کی رائے پر عمل کرتے ہیں۔ سفیان ثوری ٲسۍ مشہوٗر، یِم زن حدیثٕکۍ راوی ٲسۍ یا یِم ٲسۍ حدیثٕکۍ اکھ عالم اکھ۔ تہٕ یِمن مُتعلق سٮ۪ٹھاہ بُزرگ تہِ چھِ ٲسمٕتۍ یِم۔ تہٕ امام احمد بن حنبل رحمہ اللہ چھِ ونان لوٗکن، دپان چھُکھ، ہے، مےٚ چھُ لوٗکن تعجب گژھان یتھ کتھِ پٮ۪ٹھ کہِ بہٕ چھُس ونان، بہٕ چھُس یتھ کتھِ پٮ۪ٹھ تعجب کران کہِ لوٗکن نِش چھُ آسان کانٛہہ حدیث، لوٗکن نِش چھُ کانٛہہ حدیث آسان، یہِ چھُ آسان صحیح سندِ سۭتۍ ثٲبت۔ کیٛاہ چھُ آسان؟ صحیح سندِ سۭتۍ چھُ حدیث ثٲبت۔ مگر تِم چھِ ونان، ہے، سفیان ثوری صٲب چھُ یِتھ پٲٹھۍ فرماوان۔ وۄنۍ چھِ یہِ مثال اکھ، سفیان ثوری صٲب، کانٛہہ تہِ صٲب ٲسِن، یپٲرۍ ییٚلہِ حدیث صحیح آسہِ، بیٚیہِ آسہِ سندن تہِ صحیح، پرٛٮ۪تھ کُنہِ آیہِ آسہِ صحیح، پتہٕ کیٛاہ چھُ تتھ ماننس منٛز ہچکچاہٹ؟ پتہٕ گژھِ نہٕ مُسلمانس ہچکچاہٹ گژھٕنۍ ماننس منٛز کِہیٖنۍ۔ پتہٕ گژھِ نہٕ سُہ ونُن، ہے، فلٲنۍ صٲب چھُ فرماوان تہٕ فستٲنۍ صٲب چھُ فرماوان۔ چوٗنٛکہِ سورہ نوٗرس منٛز چھُ اللہ تعالیٰ فرماوان کہِ یِم تہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ حُکمٕچ مُخالفت کرن، تِمن پزِ کھوژُن۔ تِمن پزِ، یعنی ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد حُکم آسہِ کُنہِ معاملس منٛز، کُنہِ چیٖزس پٮ۪ٹھ آسہِ تِہُنٛد حُکم، یِم لوٗکھ تَمِچ مُخالفت چھِ کران، تِمن پزِ کھوژُن۔ کمہِ نِش پزِ کھوژُن؟ کہِ تِم ما گژھن کُنہِ فتنس منٛز مُبتلا، یا ما یی تِمن سخت عذاب دِنہٕ دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ بعض اوقات یی تِمن دُنیاہس منٛز تہِ سخت عذاب دِنہٕ۔ کٕمن لوٗکن؟ یِمن لوٗکن نبی صلی اللہ علیہ وسلمن ہٕنٛز وتھ چھِ سیٚدِ سیوٚد، منہج چھُ واضح، مگر یِم چھِ سۄ وتھ ترٛاوان، یِم چھِ بیٛاکھ وتھ کران اختیار، بیٚیہِ سٕنٛز وتھ کران اختیار، بیٚیہِ کٲنٛسہِ امام سٕنٛز وتھ کران اختیار، درویش سٕنٛز وتھ کران، پیٖر صٲبٕنۍ وتھ کران اختیار، کٲنٛسہِ عٲلمہٕ سٕنٛز وتھ کران اختیار۔ یپٲرۍ چھِ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز وتھ اکھ، یپٲرۍ چھُ بیٛاکھ شخص یپٲرۍ یِوان، سُہ چھُ دَپان، "نسا یِتھ پٲٹھۍ پٔکِو سا تُہۍ۔" یِم لوٗکھ مُسلمانیتُک دعویٰ کرنہٕ باوجوٗد تہِ پتہٕ اتھ یہِ کتھ ترٛاون أتی، کۄس کتھ؟ رسول سٕنٛز وتھ ترٛاون أتی صلی اللہ علیہ وسلم، اور تِم کرن اختیار بدل کٲنٛسہِ ہٕنٛز وتھ۔ تِمن لوٗکن پزِ کھوژُن، تِمن لوٗکن پزِ ہٮ۪س روزُن کہِ تِمن ما کرِ اللہ تعالیٰ عذابس منٛز گرفتار۔ پتہٕ چھُ اللہ تعالیٰ سٕنٛدۍ عذاب آسان مُختٔلِف۔ وٕچھ سا، اکھ عذاب آسہِ دپان، "ان تصیبہم فتنۃ"، تِمن گژھن فتنس منٛز مُبتلا۔ کتھ منٛز گژھن؟ فتنس منٛز گژھن مُبتلا۔ کُنہِ تہِ قٕسمُک فتنہٕ گژھن تِم۔ یعنی فتنہٕ چھُ مُراد ییٚتٮ۪تھ شرک۔ فتنہٕ چھُ مُراد ییٚتٮ۪تھ شرک۔ یعنی ییٚمہِ ساتہٕ اکھ انسان رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز کتھ ترٛایہِ، تِہنٛدٮ۪ن دِلن منٛز گژھِ قۄدرتی کٔجی پٲدٕ، تِم گژھن ہلاک۔ یعنی حجر گژھِ تِہنٛدٮ۪ن دِلن منٛز پٲدٕ۔ ییٚمہِ ساتہٕ تِمو اکھ کتھ ترٛٲو رسول اللہ صلی اللہ علیہ وسلم، اکھ سُنت ترٛوو رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، تِہنٛدٮ۪ن دِلن منٛز کیٛاہ گژھِ تیٚلہِ؟ تِم گژھن عٲدی اَمِکۍ۔ کیٛاہ گژھن؟ تِم گژھن عٲدی اَمِکۍ۔ تِم دَپن، وَلہٕ اکھ کتھ ترٛٲو، اکھ سُنت ترٛوو، بیٛاکھ سُنت تہِ ہٮ۪کو ترٛٲوِتھ أسۍ۔ ییٖتِس کالس تِمن ہٕنٛدِس دِلس منٛز فتنہٕ بنہِ، یعنی تِم گژھن بیٚیہِ سٕنٛدۍ تابعدار بنن تِم، رسول اللہ صلی اللہ علیہ وسلم ہُنٛد اطاعت گُزار تہٕ تابعدار بنن نہٕ تِم کینٛہہ۔ یہِ چھُ فتنہٕ۔ اچھا، توے چھِ سورہ نورس منٛز اللہ تعالیٰ فرماوان، بسم اللہ الرحمن الرحیم، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَن تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ عذاب الیم۔ الیم چھُ ہمزہ سۭتۍ الف۔ اللہ تعالیٰ فرماوان، تِمن لوٗکن پزِ کھوژُن، یِم مخالفت چھِ کران رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن اوامرن، تِہنٛدٮ۪ن احکامن، تِمن پزِ کھوژُن کہِ آیا کہِ تِمن پٮ۪ٹھ ما گژھِ کانٛہہ فتنہٕ نٲزِل یا ما گژھِ تِمن پٮ۪ٹھ عذاب نٲزِل۔ اس لیے روٗزِن ہٮ۪سہٕ کہِ تِم ما گژھن کُنہِ فتنس منٛز مبتلا۔ اچھا، چونکہ حضرت عدی ابن حاتم رضی اللہ تعالیٰ عنہ، یِم چھِ آسان عیسٲے۔ کیٛاہ چھِ آسان یِم؟ یِم بنے پتہٕ مُسلمان، یِم بنے پتہٕ صحابی۔ عدی ابن حاتم رضی اللہ تعالیٰ عنہ۔ قرآنس منٛز چھِ اکھ آیت سورہ توبہس منٛز، آیت نمبر 31۔ اتھ منٛز چھُ اللہ تعالیٰ فرماوان یِمن یہوٗدٮ۪ن نصاراہن متعلق۔ کیٛاہ چھُ فرماوان؟ اتخذوا احبارهم ورهبانهم اربابا من دون الله والمسيح ابن مريم وما امروا الا ليعبدوا الها واحدا لا اله الا هو سبحانه عما يشركون۔ ترجمہٕ چھُ امیُک یِتھ پٲٹھۍ کہ انہوں نے، یعنی یہودیوں نے اور عیسائیوں نے، کیا کیا انہوں نے؟ انہوں نے اپنے علماء، انہوں نے اپنے بزرگوں اور حضرت عیسیٰ علیہ الصلوۃ والسلام کو اللہ کے سوا رب بنا لیا۔ کیا بنا لیا؟ رب بنا۔ تُہۍ چھِوا ییٚتی؟ یہودیوں نے اور عیسائیوں نے اپنے علماء کو رب بنا لیا۔ رب کُس چھُ؟ اللہ، اللہ جل شانہ۔ مگر تِمو بنٲے پنٕنۍ علماء تہٕ فضلاء، یِم بنٲیِکھ رب، بیٚیہِ بنووُکھ امہِ علاوٕ حضرت عیسیٰ، یہِ بنووُکھ عیسایو۔ عیسایو بنوو حضرت عیسیٰ علیہ الصلوۃ والسلام رب۔ تِمو دوٚپ، سُہ تہِ چھُ اکھ خۄدا۔ ان اللہ ثالث ثلاثہ۔ اچھا، چونکہ وٕچھنہٕ چھُ آمُت کہِ کانٛہہ شخص اوس نہٕ کٲنٛسہِ عٲلمس پرستش کران کینٛہہ۔ کانٛہہ شخص اوس نہٕ کٲنٛسہِ عٲلمس پرستش کران، ماسوائے حضرت عیسیٰ۔ عیسیٰ ہس چھِ کران پرستش عیسٲے، مگر کٲنٛسہِ عٲلمس ٲسۍ نہٕ پرستش کران کینٛہہ۔ چونکہ حضرت عدی ابن حاتم رضی اللہ تعالیٰ عنہ، یِم ٲسۍ عیسٲے، پتہٕ بنے یِم مُسلمان۔ یِمو ییٚلہِ یہِ آیت بوٗز، آیتُک مطلب کیٛاہ چھُ؟ آیتُک مطلب چھُ، ہے، تِمو لوٗکو ہسا بنٲے پنٕنۍ احبار، پنٕنۍ رُہبان، یِم بنٲے تِمو رۄبس ورٲے، اللہ تعالیٰ ہس ورٲے رۄب۔ یِم بنٲے تِمو اللہ تعالیٰ ہس ورٲے، حالانکہ تِمو ما بنایے، تِمو ما کرے تِمن سجدٕ؟ مگر اللہ تعالیٰ ہن ووٚن۔ احبار چھِ ونان یہوٗدٮ۪ن ہٕنٛدٮ۪ن عالمن۔ کٕمن؟ یِمن جِوٕز چھِنہ جِوٕز، تِہٕنٛدۍ عٲلِم چھِنہ آز تہِ، تِمن چھِ ونان احبار، حبرُک جمع۔ احبار گوٚو عالم، علماء۔ رُہبان چھِ ونان کٕمن؟ یِم عیساین ہٕنٛدۍ درویش آسن۔ عیساین اوس نہٕ علم آسان کِہیٖنۍ، تِم ٲسۍ بغیر علم عبادت کران، توے گٔے تِم گمراہ۔ تِمنٕے چھِ ونان ولا الضالین تہِ ہُپٲرۍ۔ مغضوب علیہم چھِ ونان یہوٗدٮ۪ن۔ یہوٗدۍ ٲسۍ عٲلِم آسان، تِم ٲسۍ عٲلِم ٲسِتھ ڈلان، توے چھِ تِمن ونان مغضوب علیہم۔ یِم عٲلِم ٲسِتھ ڈلن، علم ٲسِتھ ڈلن، تِم چھِ مغضوب علیہم آسان۔ یعنی تِم چھِ، اگر یتھ اُمتس منٛز تہِ کانٛہہ علم ٲسِتھ ڈلہِ، علم ٲسِتھ ڈلہِ، علم ٲسِتھ ڈلہِ، تہٕ تٔمِس منٛز چھِ یہوٗدٮ۪ن ہٕنٛز خصلت لبنہٕ یِوان۔ کیٛاہ چھِ یِوان؟ یہوٗدٮ۪ن ہٕنٛز خصلت لبنہٕ یِوان۔ کیٛازِ؟ یہوٗدۍ ٲسۍ علم ٲسِتھ ڈلان۔ یِم زن عیسٲے ٲسۍ، تِم ٲسۍ بغیر علم عبادت کران۔ اگر کانٛہہ شخص یتھ اُمتس منٛز بغیر علم چھُ عبادت کران، سُہ چھُ راتس پران 300 رکٲژ نٮ۪ماز، مگر بغیر علم، وۄتھان تہٕ بیٚہان، وۄتھان تہٕ بیٚہان، پَیی چھَس نہٕ کِتھ پٲٹھۍ چھِ پرٕنۍ، تٔمِس منٛز چھِ نصرانین ہٕنٛز خصلت۔ تٔمِس منٛز چھُ نصرانین ہُنٛد طریٖقہٕ۔ اس لیے کیٛاہ گژھِ آسُن اِنسانس؟ علم گژھِ آسُن اِنسان۔ اِنسان گژھِ پرٛٮ۪تھ کانٛہہ عبادت علمہٕ کِس بلبوتس پٮ۪ٹھ کرُن، پرٛٮ۪تھ کانٛہہ اعتقاد تھاوُن علمہٕ کِس بلبوتس پٮ۪ٹھ۔ اچھا، بہٕ اوسُس ونان تۄہہِ کہِ اللہ تعالیٰ ہن کٔر آیت نٲزِل کہِ یِمو یہوٗدیو تہٕ نصرانیو بنٲے پنٕنۍ عالم اربابا من دون اللہ، بیٚیہِ بنووُکھ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ حضرت عیسیٰ چھُ بیٛاکھ ناو مسیح، مسیح بن مریم۔ اللہ تعالیٰ فرماوان، "وما امروا الا لیعبدوا الها واحدا"۔ دپان، حالانکہ یِمن اوس حُکم آمُت دِنہٕ کہِ تُہۍ کٔرِو نہٕ عبادت مگر کٔرِو اللہ تعالیٰ سٕنٛزٕے عبادت، یُس زن وحدہ لا شریک چھُ۔ سارنٕے چھُ تی آمُت وننہٕ گۄڈٕ پٮ۪ٹھے، اَسہِ تہِ آو تی وننہٕ کہِ تُہۍ کٔرِو سا اللہ تعالیٰ سٕنٛزٕے یوت عبادت۔ مگر یِم کس سٕنٛز عبادت ٲسۍ کران؟ عیسیٰ علیہ الصلوۃ والسلام سٕنٛز۔ بیٚیہِ ٲسۍ یِم کران علماہن ہٕنٛز تہِ عبادت۔ تِمن ٲسۍ بناوان یِم معبوٗد، ارباب ٲسۍ تِم بناوان۔ لا الہ الا ہو، حالانکہ اللہ تعالیٰ ورٲے چھُنہٕ کٕہٕنۍ تہِ، تٔمِس ورٲے چھُنہٕ کٕہٕنۍ تہِ۔ سبحانہ، سُہ چھُ واریاہ پاک، منزہ، شریٖک آسنہٕ نِش، عما یشرکون، تِمو چیٖزو نِش، یِم چیٖز تِمن تِم تِم اللہ تعالیٰ ہَس سۭتۍ شریٖک ٲسۍ ٹھہراوان۔ تَمہِ نِش چھُ اللہ تعالیٰ پاک۔ عام طور چھُنہ قرآنَس منٛز یِتھَے پٲٹھۍ، "سبحانہ عما یشرکون، سبحانہ، سبحانہ، سبحانہ عما یصفون۔" یعنی اللہ تعالیٰ چھُ پاک تَمہِ چیٖز نِش، یہِ اللہ تعالیٰ ہَس مُتعلِق لُکھ چھِ سونٛچان۔ مثلاً اللہ تعالیٰ ہَس مُتعلِق سونٛچان لُکھ، تٔمِس چھُ نیٚچوٗ، یا تٔمِس چھِ خاندارِنۍ، یا سُہ چھُ تھکان، یا سُہ چھُ نِندٕر کران۔ یِم چیٖز چھِنہٕ اللہ تعالیٰ ہَس شوٗبان کینٛہہ، تَمہِ نِش چھُ پاک اللہ تعالیٰ۔ یِم چیٖز چھِ عٲب۔ یِم چیٖز کیٛاہ چھِ؟ عٲب۔ یِم چیٖز چھِنہٕ اللہ تعالیٰ ہَس شوٗبان، تَوَے چھُ وَنان اللہ تعالیٰ، "سبحان اللہ عما یصفون، سبحان اللہ عما یشرکون۔" وۄنۍ کیٛاہ آوٕ تۄہہِ اَتہِ سمجھ؟ اللہ تعالیٰ ہَن ووٚن یہوٗدٮ۪ن نصرانٮ۪ن، ہے، تُہۍ کیٛازِ چھِوکھ پنٕنۍ عٲلِم بناوان معبوٗد؟ تُہۍ کیٛازِ چھِوکھ تِم ارباب بناوان؟ عدی بن حاتم کیٛاہ اوس؟ گۄڈٕ عیٖسٲے۔ أمۍ اوس وٕچھمُت پنٕنۍ زندگی منٛز۔ أمِس اوس تجرُبہٕ۔ أمِس گوٚو سوال پٲدٕ۔ وۄنۍ بنیو یہِ مُسلمان۔ أمِس گوٚو سوال پٲدٕ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کتہِ حظ چھِ تِہٕنٛز عبادت کران؟ مےٚ نہ حظ چھُنہٕ کانٛہہ وٕچھمُت کٲنٛسہِ پادرِس کانٛہہ سجدٕ کران، مےٚ نہ حظ چھُنہٕ کانٛہہ وٕچھمُت أسۍ چھِ تِمن عبادت کران۔ أمِس گوٚو نا سوال پٲدٕ؟ اچھا، اتھ جوابس منٛز فرمووُس نبی صلی اللہ علیہ وسلم، فرمووُس، کیا ایسا نہیں تھا کہ تم اللہ کی حلال کردہ چیزوں کو ان کے کہنے پر حرام اور اللہ کی حرام کردہ چیزوں کو ان کے کہنے پر حلال سمجھتے تھے؟ فرمووُکھ عدی بن حاتمس، ہو عدی بن حاتم صٲبا، یہِ نہ چھُنہٕ مطلب کہِ تُہۍ چھِو تِمن سجدٕ کران۔ مطلب حظ چھُ یہِ کہِ ییٚلہِ تِم اللہ تعالیٰ سٕنٛدۍ حلال کٔرمٕتۍ چیٖز چھِ حرام کران، تُہۍ چھِو نا تِم مانان حرام؟ اہن حظ، اوا، مانان ہے چھِ۔ اچھا، اللہ تعالیٰ ہن چھِ کینٛہہ چیٖز حلال کٔرمٕتۍ، تِم چھِو تُہۍ تِم کران حرام۔ تِم چھِ دَپان، نہ، آز کھیٚزیو نہٕ ماز کینٛہہ، آز کھیٚزیو نہٕ ہُہ کینٛہہ، آز کھیٚزیو نہٕ یہِ کینٛہہ۔ تِم تُہۍ چھِوا مانان؟ اہن حظ، اوا، مانان ہے چھِ۔ فرمووہس، بالکل حظ، یی حظ چھُ۔ تہٕ نبی صلی اللہ علیہ وسلم فرمووُکھ، یہی ان کی عبادت ہے، یہی ان کی عبادت۔ یعنی یہِ چھُنہٕ ضروٗری عبادت کرِ کانٛہہ شخص، سُہ کرِ، سُہ جُکایہِ تٔمِس تہِ برونٛٹھ کنہِ کلہٕ، سُہ کرِ سجدٕ، سُہ کرِ رکوع۔ رکوع چھَنہٕ، یِژٕے یوت چھَنہٕ عبادت۔ عبادت چھِ یہِ تہِ کہِ اگر أسۍ کٲنٛسہِ ہُنٛد مانو حرام حلالس منٛز، اللہ تعالیٰ ہن چھُ کانٛہہ چیٖز حلال کوٚرمُت، اَسہِ کرِ کانٛہہ پیٖر صٲب یورٕ سُہ حرام۔ اللہ تعالیٰ ہن چھُ کانٛہہ چیٖز حرام کوٚرمُت، اَسہِ کرِ کانٛہہ شخص حلال۔ مثلاً شراب چھُ حرام، اَسہِ دَپہِ کانٛہہ پیٖر صٲب، دَپہِ، ہے گٔژھِو چیٚیِو، کینٛہہ چھُنہٕ پَرواے، اَتھ چھُنہٕ کینٛہہ پَرواے۔ گٔژھِو، تۄہہِ ووٚنوٕ مےٚ، یِم گۄناہ تِم گۄناہ مےٚ۔ کُس وَنہِ؟ پیٖر وَنہِ، درویش وَنہِ، کانٛہہ وَنہِ، ٹھگ وَنہِ، ہے؟ دَپہِ یِم گۄناہ تِم گۄناہ مےٚ، نیر ژٕ چےٚ ژٕ داما۔ یہِ کیٛاہ گوٚو؟ گوٚو ییٚلہِ أسۍ تٔمۍ سُنٛد مانو، فتلک عبادتہم، تیٚلہِ چھِ سۄ تِہٕنٛز عبادت کَرٕنۍ۔ عبادت کَرٕنۍ چھَنہٕ ہُژٕے یوت، عبادت کَرٕنۍ چھِ حرام حلالَس منٛز تہِ۔ آو تۄہہِ سمجھ؟ أزیُک سبق چھُ وۄنۍ یِہوٚے کہِ اللہ تعالیٰ سٕنٛدۍ حلال کٔرمٕتۍ چیٖز چھُنہٕ کٲنٛسہِ حق حرام کَرٕنۍ، اللہ تعالیٰ سٕنٛدۍ حرام کٔرمٕتۍ چیٖز چھُنہٕ کٲنٛسہِ حق حلال کَرٕنۍ۔ چھا ٹھیٖک؟ تہٕ حضرت عدی بن حاتم رضی اللہ تعالیٰ عنہ، یِمو ییٚلہِ یہِ آیت بوٗز، یِمو دوٚپ، یہِ آیت کۄس چھِ وۄنۍ؟ یہِ چھِ سورہ توبہ، آیت نمبر 31۔ یہِ ہیٚکِو تُہۍ پانہٕ تہِ پٔرِتھ۔ آیت نمبر 31 منٛز چھِ یہِ اللہ تعالیٰ یہِ عبادت قرار دِوان۔ کیٛاہ؟ کٲنٛسہِ ہُنٛد مانُن، حلال و حرامس منٛز کٲنٛسہِ ہُنٛد تسلیٖم کرُن، یہِ چھُ اللہ تعالیٰ عبادت قرار دِوان۔ آو تۄہہِ سمجھ؟ تہٕ اتھ بابس منٛز چھِ وۄنۍ کینٛہہ واریاہ مسٲیِل، یِم زن تُہۍ سمجھِو، مۄختصر پٲٹھۍ آوٕ تۄہہِ سمجھ کہِ عبادت چھنہٕ وۄنۍ یِژٕے یوت کینٛہہ کہِ عبادت چھِ صرف نمازٕے یوت، رکوع، سجوٗد وغیرہ۔ عبادتس چھِ واریاہ اقسام۔ تہٕ یہِ سپدیو اَسہِ واضح یتھ سبقس منٛز کہِ اللہ تعالیٰ سٕنٛدۍ حلال کٔرمٕتۍ چیٖز یِم چھِ تہٕ تِم چھِ حلال سانہِ خٲطرٕ، وۄنۍ ہیٚکہِ نہٕ تِمن حرام کٔرِتھ کِہیٖنۍ۔ اللہ تعالیٰ سٕنٛدۍ حرام کٔرمٕتۍ چیٖز چھِ تِم، یِم زن تٔمۍ کٔرمٕتۍ چھِ حرام نبی سٕنٛدِ زبٲنۍ صلی اللہ علیہ وسلم، یا قرآنس منٛز چھُ اللہ تعالیٰ، تہٕ تِم چھِ حرام۔ اوے چھُ أکِس حدیث پاکس منٛز فرماوان نبی صلی اللہ علیہ وسلم، "الحلال بین والحرام بین"، دپان حلال چیٖز تہِ ہسا چھُ واضح، حرام چیٖز تہِ ہسا چھُ واضح۔ "وبینہما امور مشتبہات"، تِمن دۄن درمیان چھِ وۄنۍ کینٛہہ امور، کینٛہہ کامہِ یِم زن مشتبہات چھِ۔ یعنی تِمن مُتعلق چھُنہٕ اَسہِ پتہ آسان کینٛہہ، یہِ چھا حلال کِنہٕ، مثلاً کانٛہہ معاملہٕ یی اَسہِ برونٛٹھ کنہِ، اَسہِ چھَنہٕ پتہ وٕنہِ کہِ یہِ چھا حرام کِنہٕ یہِ چھُ حلال۔